يوم الجزاء. مکھووُن یارن، مکھووُن یارن، نیوٗنم قرار واللہ، نیوٗنم قرار واللہ۔ کوٚت گوٚو تہٕ کتہِ بہٕ ژھارن، کوٚت گوٚو تہٕ کتہِ بہٕ ژھارن، چھُم مےٚ امار واللہ، چھُم مےٚ امار واللہ۔ اڑِ دۄد بہٕ زالنس کیٛاہ، اومُے زخم مےٚ چھُم نا، اومُے زخم مےٚ چھُم نا۔ تُج دگ مےٚ لول نارن، للوٗن مےٚ نار واللہ، للوٗن مےٚ نار واللہ۔ تُج دگ مےٚ لول نارن، للوٗن مےٚ نار واللہ، للوٗن مےٚ نار واللہ۔ کوٚت گوٚو تہٕ کتہِ بہٕ ژھانڈٕ، کوٚت گوٚو تہٕ کتہِ بہٕ ژھانڈٕ، چھُم مےٚ امار واللہ، چھُم مےٚ امار واللہ۔ آفتاب لوسُم مےٚ دۄہ گوم، اکھ اکھ پہر مےٚ کوہ گوم، اکھ اکھ پہر مےٚ کوہ گوم۔ دۄہ لوس تس مےٚ ژھاران، سُلہِ ژاو مےٚ یار واللہ، سُلہِ ژاو مےٚ یار واللہ۔ کوٚت گوٚم تہٕ کتہِ بہٕ ژھانڈس، کوٚت گوٚم تہٕ کتہِ بہٕ ژھارس، چھُم مےٚ امار واللہ، چھُم مےٚ امار واللہ۔ مکھووُن۔ یِم مےٚ یارن چھِم مےٚ امار واللہ، چھِم مےٚ امار واللہ۔ مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وهدى وذكرنا منه ما نسينا. خدایا، یہِ نکاح بناو سانہِ خٲطرٕ باعث، یہِ بناو سانہِ خٲطرٕ باعث نجات، یہِ بناو سانہِ خٲطرٕ باعث رحمت۔ پروردگار عالمین، یہِ بنٲوزِ دۄشوٕنی یِمن بٲژن ہٕنٛدِ خٲطرٕ باعث رحمت، باعث نجات، باعث مغفرت۔ پروردگار عالمین، یتھ جماعتس پٮ۪ٹھ کر رحمتُک نزول۔ از کر سٲنِس نارس گُلزار، از ان سٲنِس دٔدمٕتِس بہار۔ ربنا تقبل منا إنك أنت السميع العليم برحمتك يا أرحم الراحمين۔ معزز قابل احترام، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ خیرا و احسن الجزا فی الدارین۔ اللہ تبارک و تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ رب العزتن اسہِ یتھ بابرکت تہٕ رٕژِ یتھ نکاح مجلس اندر جمع گژھُن توفیق عطا کوٚر۔ حمد و ثنا کرنہٕ پتہٕ بٔنِن درود و سلام آقا نامدار حبیب پروردگار تاجدار عرب و عجم جناب رسول رحمت صلی اللہ تعالی علیہ وسلم ہٕنٛدِس ذات مبارکس پٮ۪ٹھ۔ بہرحال، زیادٕ طوالت کرو نہٕ أسۍ کینٛہہ، زیادٕ وقت دِمو نہٕ کینٛہہ، مختصر کینٛہہ چند گزٲرِشات۔ دیو پروردگار عالمین یِمے الفاظ بنایہِ سانہِ خٲطرٕ نجاتُک ذریعہ۔ آیت مبارکہ کٔر مےٚ تلاوت خطبہ مسنونس اندر۔ اللہ تبارک و تعالیٰ چھُ قرآن مجیدس اندر ارشاد فرماوان، وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ أَنْ يَكُونُوا فُقَرَاءَ يُغْنِهِمُ اللَّهُ مِنْ فَضْلِهِ وَاللَّهُ وَاسِعٌ عَلِيمٌ۔ اللہ تبارک و تعالیٰ فرماوان، دپان، تۄہہِ منٛز کٔرِو نکاح تِم، یِم زن بے نکاح آسن، چاہے تۄہہِ منٛز تِم نیکوکار لونڈی آسن یا غلام آسن۔ یغنیہم اللہ من فضلہ، کیازِ نکاح کرنہٕ سۭتۍ کریو تۄہہِ آباد ذات ذوالجلال حضرت اللہ جل شانہ۔ واللہ واسع علیم، کیازِ پروردگار عالمین چھُ خوب تہٕ وسیع علم تھاون وول۔ بہرحال، ییٚلہِ أزکِس یتھ معاشرس کُن نظر تراوو، آز کیازِ چھُ دۄہ کھۄتہٕ دۄہ میون جوان نکاح نِش دوٗر روزان؟ میون دوست، میون عزیز کیازِ چھُ دۄہ کھۄتہٕ دۄہ نکاح نِش دوٗر روزان؟ وجہ چھُ یِہے، أزیُک دور چھُ پرفتن دور۔ یتھ دورس اندر انسان سونچان چھُ، میون جوان چھُ سونچان، اگر مےٚ نکاح کوٚر، اگر مےٚ خاندر کوٚر، اگر مےٚ گرٕ واجِنۍ أنۍ، بہٕ چھُس نہٕ پنُن پان ہٮ۪کان پکنٲوِتھ، یہِ خاندارِنۍ کِتھ کٲٹھۍ پکناوان؟ بہٕ چھُس نہٕ پنُن پان ہٮ۪کان پٲلِتھ، یہِ خاندارِنۍ کِتھ کٲٹھۍ پالن؟ بہٕ چھُس نہٕ پانس ہٮ۪کان پلو پوشاک أنِتھ، تہٕ أمِس خاندارنہِ کپٲرۍ اَنہٕ؟ ذہنی کتھٕ چھِ میٲنِس عزیزس، میٲنِس دوستس، میٲنِس جوانس ذہنی کتھٕ یِوان اُبارنہٕ۔ لیکن اگر اسہِ عمل آسہِ ہا کٔرمٕژ اللہ رب العزت سٕنٛدٮ۪ن فرمانن پٮ۪ٹھ، اگر اسہِ اللہ رب العزت سٕنٛدِس قرآنس پٮ۪ٹھ عمل آسہِ ہا، یقین آسہِ ہا، اللہ رب العزت فرماوان، تُہۍ کٔرِو نکاح، یِم زن بے نکاح آسن، ییٚلہِ تُہۍ نکاح کٔرِو، نکاح کرنہٕ سۭتۍ کیٛاہ گژھِ؟ یغنیہم اللہ من فضلہ، کیازِ نکاح کرنہٕ سۭتۍ بناوِ تۄہہِ امیر ذات پاک حضرت اللہ جل شانہ۔ واللہ واسع علیم، پروردگار چھُ خوب تہٕ وسیع علم تھاون وول۔ ییٚمہِ اللہ رب العزتن ژےٚ یہِ طاقت آسی دیُتمُت نکاح کرنس، ییٚمہِ اللہ رب العزتن ژےٚ یہِ نکاح کرنُک طاقت دیُتُے، سُے پروردگار عالمین سوزی ژےٚ تہِ پانس تہِ أمِس خاندارنہِ ہٕنٛدِ خٲطرٕ۔ کیازِ یہِ چھُ قرآن فرماوان، یغنیہم اللہ من فضلہ واللہ واسع علیم۔ اسہِ چھِ یِمن فرمانن پٮ۪ٹھ عمل کرٕنۍ، اسہِ چھِ یِمن فرمانن پٮ۪ٹھ یقین تھاوُن۔ نکاح چھُ ہر حالس اندر ضروٗری کرُن۔ یہِ چھِ اکھ نعمت اکھ أکِس انسان سٕنٛدِ خٲطرٕ یہِ نکاح کرُن۔ کیازِ یِتھ کٲٹھۍ زن دُنیاہس اندر اسہِ ییٖتیٛاہ واریاہ نعمت چھِ، مگر یِمو نعمتو منٛز چھِ اسہِ ساروی کھۄتہٕ بٔڑ اکھ نعمت، سُہ گوٚو نکاح، یُس زن نعمت تہِ چھُ اور بیٚیہِ چھُ سُنت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرمو اللہ تبارک و تعالیٰ سٕنٛدۍ نبی علیہ الصلوۃ والسلام فرموک، النکاح من سنتی فمن رغب عن سنتی فلیس منی۔ نکاح کرُن چھُ میون سُنت، ییٚمہِ نکاح